اِنسان سانہِ زِندگی منٛز ہارنُک بہت ضروٗری چھُ، مےٚ لگ چھُ اَو چھُس پَنُن حِسابو سونٛچتہٕ کہِ اِنسان ہیر یلتا نہ ہیر تلتا کِژھ نہیں چھِ، اگر ہار چھُ اِنسان تو دِم چانس پانت اِنسان دُے ہنِکھ محنت کر چھُ کہِ یَس ییٚلہِ نہ ہارنہِ گژھان دِم ہِلَس ییٚلہِ ہیر گژھِ دُے کوٗشِش کیٛاہ دُے کوٗشِش کیٛاہ کوٗشِش کَرتہٕ رہو لاسٹَس جیٖتی گژھِ تو پَنہٕ مقصد اوس اَتھ یا دُے کٲنٛسہِ چیٖز اَتھ کافی چیٖز آسہِ کافی چیٖزَن اَتھ اِنسان ہار چھُ تو اِنسان ہیر ییٚلہِ پیلے ہیر اَدے اِنسان کامیاب گژھِ، ییٚلہِ ہارٕے نہٕ تَمہِ پَشمُت آسہِ تو سُہ جیٖت کورِ تو اِنسان سٕنٛدِ زِندگی منٛز ہار سَرنَت بٔڑ مین چیٖز تہِ، ییٚلہِ تانۍ نہٕ اِنسان ہیر کٲنٛسہِ کارو ساتَن تو تیٚلہِ تانۍ سُہ کامیاب نہ گژھو میٲنۍ ماننہٕ چھُ، کیوں کہِ اَو ییٚلہِ ہار چھُس تو مےٚ پَتہ لَگوش کہِ ایک غلطی کوٗتاہ تہِ مےٚ تو ہار منٛز یہِ مَزٕ چھُ سُہ جیٖت منٛز نہٕ چھُ مےٚ لگ چھُ، کیوں کہِ اَو سونٛچُس ہار اِنسان زِندگی منٛز ہر یَکر ہر یَکر ہر یَکر لاسٹَس ییٚلہِ جیٖت میلہِ تہِ تیٚلہِ چھُ مون خۄش گژھِ کوٗزِ کیوں کہِ محنت کَم تہِ آسہِ اِس لیے ہار سٕنٛدۍ محنت زَبردست محنت آسہِ تہِ تو اِنسان سٕنٛدِ زِندگی منٛز سارنی مین چیٖز تہِ سۄ تہِ ہار آسہِ تہِ